لڑکہٕ گٔے موبایلس سۭتۍ آوٕرۍ، لڑکہٕ گٔے اللہ بچٲیِن سگریٹن سۭتۍ آوٕرۍ، لڑکہٕ گٔے اللہ بچٲیِن ڈرگ ایڈکٹ بنان۔ آفیشل رپورٹ چھُ، آفیشل رپورٹ، 13.5 لچھ لڑکہٕ تہٕ لڑکی چھِ ڈرگ ایڈکٹ۔ 13.5 لچھ۔ ییٚتہِ نہٕ کٲنٛسہِ خیال آسہِ، حسن پوٗر چھُ بٔچِتھ، حسن پوٗر چھُ بٔچِتھ، آروٕنۍ چھُ بٔچِتھ، زٔبِل پوٗر چھُ بٔچِتھ، ویٖر چھُ بٔچِتھ، ویٚجبیور چھُ بٔچِتھ۔ نہ، نہ۔ بہٕ اوسُس اوترٕ أکِس گامس منٛز، 250 چھِ بی ٹیک کٔرِتھ۔ کوٗتاہ چھِ؟ 250۔ 250 چھِ بی ٹیک کٔرِتھ۔ أکِس گامس منٛز، ناو ونہو نہٕ بہٕ کینٛہہ۔ پتہٕ دوٚپ مےٚ تِمن 250 بی ٹیک تھاون والٮ۪ن منٛز، مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ 250 چھِ بی ٹیک۔ مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ یہِ چھُ پران ییٚلہِ مُصیٖبت آسہِ۔ ساروی کھۄتہٕ بوٚڑ مُصیٖبت چھُ، ییٚتہِ 250 چھِ بی ٹیک، مگر اکھ تہِ چھُنہٕ حافظ گامس منٛز موٗجوٗد۔ مےٚ دوٚپمکھ، اکھ چھا فارغ؟ اکھ چھا فارغ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ أسۍ چھِ الزام لگاوان أکِس اکھ، غٲرن لگاوان الزام، غٲرن ہٮ۪کو نہٕ الزام لگٲوِتھ۔ أسۍ چھِ أکِس اکھ لگاوان الزام، أسۍ ہٮ۪کو نہٕ لگٲوِتھ۔ رۄب فرماوان، اگر کامیٲبی ہُنٛد چھُو تلاش، تیٚلہِ کیٛاہ چھُ کرُن؟ کامیٲبی چھَنہٕ پلون منٛز، کامیٲبی چھَنہٕ مکانن منٛز، کامیٲبی چھَنہٕ دُکانن منٛز، کامیٲبی چھَنہٕ زیادٕ زیادٕ انکم ہُرراونس اندر۔ از چھِ سٲری کٔرمٕتۍ پننہِ ڈیرٕ سیر پروردگارن۔ سارنٕے چھُ ہاکھ بتہٕ گرِ، گامچہِ لینگویج منٛز ہاکھ بتہٕ گرِ، سارنٕے چھِ مکان نٔوۍ، سارنٕے چھِ قٲلیٖن گرن اندر، سارنٕے چھِ فیسلٹیز گرن اندر، مگر ییٚمہِ چیٖزٕچ کمی چھِ، سُہ چھُ سانٮ۪ن گرن منٛز چھُ قرآن درٛامُت نٮ۪بر۔ از چھِ پیٖر پرستی زیادٕ، از چھِ مولوی پرستی زیادٕ۔ بہٕ چھُس اعلان کران، مےٚ نہ سا چھُ پھۄکھ تگان دیُن، بہٕ چھُس نہٕ زانان۔ امہِ باوجوٗد چھِ 10 دۄہ، 15 15 دۄہس یِوان۔ اَسہِ چھُ پننہِ جایہِ نُسخہٕ سمجھمُت، بہٕ گژھٕ مولوی صٲبس نِش، بہٕ گژھٕ پیٖر صٲبس نِش، مےٚ حض چھے گرس منٛز سختی، مےٚ دِ حض پنداو، مےٚ دِ حض تٲویٖز، بہٕ حض ترٛاوے اویزان پننِس گرس، بہٕ حض ترٛاوے پننِس کمرس اویزان، مےٚ حض گژھِ برکت، مےٚ حض گژھِ فلٲنۍ چیٖز، مےٚ حض گژھِ فستٲنۍ چیٖز، مےٚ حض گژھِ فستٲنۍ چیٖز۔ مگر ونان چھِ، اگر کامیٲبی چھو ضروٗرت، پننٮ۪ن گرن منٛز کٔرِو قرآن مجیٖد عام، پننٮ۪ن گرن منٛز کٔرِو تلاوت عام، پننٮ۪ن گرن منٛز کٔرِو ذِکر عام۔